السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ ٹاٹھیو بچو، اَسہِ پوٚر اوترٕ کۄکُر کیٛاہ چھُ وَنان، اَمِکۍ سوال تہِ کٔرۍ، لفظ معنی تہِ کٔرۍ، تہٕ بیٚیہِ کٔر یِمن مِصرَن کٔرِو وٮ۪ژھنَے، یہِ تہِ کوٚر۔ تہٕ وۄنۍ چھُ اَسہِ ترٛیٚیِم سوال، نظم پٔرِتھ لیکھِو پنٛنٮ۪ن جُملن منٛز زِ کۄکُر کیٛاہ چھُ وَنان، زِ کۄکُر کیٛاہ چھُ وَنان۔ شاباش بچو، کٔڑِو پَنُن نوٹ بُک، کاپی کٔڑِو، قلم کٔڑِو، تہٕ صفحہ نمبر چھُ کِتابہِ 64۔ تہٕ ٹاٹھیو بچو، لیکھِو یہِ۔ کۄکُر، اَمیُک جواب چھُ، کۄکُر چھُ صُبحَس بانٛگ دِوان تہٕ لوٗکَن وَنان، ؤتھِو، بیدار گٔژھِو، غفلت ترٛٲیِو، مےٚ چھَنہٕ اَز تام کانٛہہ تہِ ناراض کوٚرمُت، نہ چھُم شرٛاکہِ تَل زانٛہہ واد کوٚرمُت۔ زانٛہہ۔ بہٕ چھُس کورٮ۪ن وٲرِو سۭتۍ گژھان، ییٚمہِ سۭتۍ تِمَن وٲرۍوِس منٛز غٲرتھ ہُران چھُ۔ بہٕ چھُس رٲتۍ راتَس کُنُے زوٚنُے خۄدایَس پان پُشرٲوِتھ مٔرِس منٛز آسان تہٕ اَتھ میٛٲنِس دٲدِس چھُنہٕ کانٛہہ اَکھاہ تہِ واتان، تہٕ ییٚلہِ زَن بہٕ چھُس کُل جہان کہِ خٲطرٕ اَکھ نعمت بٔنِتھ۔ بہٕ چھُس پَژھٮ۪ن بَتَس پٮ۪ٹھ شوٗبان تہٕ میٛانٮ۪ن أڈجَن ہٕنٛزن قدرن زانہِ دنٛد۔ ییٚلہِ زَن اِنسان میٛانہِ قدر زانان چھِنہٕ کینٛہہ تہِ۔ بہٕ چھُس سُہ یُس نۄشَن وٲرِو رٲضی تھاوان چھُ۔ اگر نہٕ بہٕ نۄشَن سۭتۍ گژھٕ، تیٚلہِ چھُ وٲری تِمَن نستہِ کِنۍ کڑان تہٕ پامہٕ دِوان۔ افسر تہِ چھِ میٛانے سۭتۍ رٲضی سپدِتھ کامہِ کڑان۔ ڈاکٹر صٲب تہِ چھُ بٮ۪مارَس میونُے رَس چاوناوان تہٕ دِوان۔ نیرِ دنٛدن تہٕ چھُ سَنہٕ بہٕ پنٛنہِ کَلُک خٲرات کھٮ۪وان۔ پرٛٮ۪تھ کُنہِ آستانَس چھُم لول بَرنہٕ یِوان تہٕ سُہ عشمُقام ٲسِن تہٕ یا ژارِ شریٖف ٲسِن۔ بہٕ چھُس ٲب دارَن ٲبَن سَتٕر کران۔ بہٕ چھُس پیٖر صٲبَس عزت دِوان۔ بہٕ چھُس پیٖر صٲبَس عزت دِوان۔ بہٕ چھُس تصرُف دار دوٗر کران۔ بہٕ چھُس مٲلکہِ مکان، مٲلکٮ۪ن ژھایَن تہٕ گرٛایَن وٕچھان، تہٕ تِکیٛازِ سُہ چھُ پرٛٮ۪تھ وِزِ لول بَران تہٕ کھیٛاوان تہٕ چاوان۔ تَمہِ پَتہٕ تہِ چھُ بہٕ خۄدایَس سُنٛد شُکُر بجا اَنان۔ باقی وَسَلام بَچو۔